مےٚ کٔرِکھ سۭتی قتل، بہٕ کیٛاہ کَرٕ؟ اے خۄدایا، مےٚ اوس، بہٕ کَرٕ CIDیَس فون، مےٚ ہاوَن تِمَے وَتھ۔ ہیلو۔ ہیلو۔ السلام علیکم سر۔ وعلیکم السلام۔ السلام علیکم۔ ؤنِو سا، أسۍ چھِ CID پٮ۪ٹھ بولان، تہٕ ؤنِو سا، تۄہہِ کیٛاہ ہٮ۪کو أسۍ ہیلپ کٔرِتھ؟ جلدی جلدی کٔرِو۔ سر، مہربٲنی کٔرِتھ مےٚ بچٲیِو۔ دٔلیٖل، دٔلیٖل مےٚ کیٛاہ چھِ؟ آیہِ زٕ سۭتی قتل کرنہٕ۔ کَتھ جایہِ؟ یہِ ؤنِو تُہۍ جلدی۔ سر، وکھلوان، تِمن چھُ کۄل تہِ نیران لٔرۍ۔ مہربٲنی کٔرِتھ ییٚتٮ۪تھ وٲتِو۔ تُہۍ چھِو پانہٕ تٔتی؟ وکھلوان۔ پانہٕ چھِو تٔتی؟ سر، آ سر۔ آ، تُہۍ کٔرِو 5 مِنٹ ویٹ تہٕ أسۍ وٲتۍ۔ کیٛازِ سر، ٹیٖم ہٮ۪تھ توٗرۍ۔ مہربٲنی سر۔ کانٛہہ ٹٮ۪نشن چھُنہٕ، کانٛہہ ٹٮ۪نشن، أسۍ وٲتۍ۔ Okay sir. Okay, take care. پَکھ سا ہے۔ پَکھ ژٕ گژھ۔ ژےٚ ما یِوان ہُتَس نفر اَتھِ؟ اہن حظ سر، مےٚ تہِ حظ باسان اَتھ نفر۔ نفر چھُ اَتَس۔ کیٛازِ ییٚمۍ مےٚ فون کوٚر نا، تٔمۍ ووٚن تٔمۍ کَلہٕ بٔٹھِس پٮ۪ٹھ۔ یہِ چھُ الگ، گۄڈٕنٮ۪تھ چھِ أمِس سۭتۍ پوٗرٕ چھان بیٖن کَرٕنۍ۔ ژٕ پَکھ گَرٕ، ژٕ ما کھوژ، ژٕ چھُے نا، یہِ چھِ ڈیوٹی یِہوٚے قٕسمَتَس۔ ہینڈس اپ۔ کھڑے ہو جاؤ، کھڑے ہو جاؤ، کھڑے ہو جاؤ۔ تَوَے چھُ سر، سر، تُہۍ کَم؟ CID پٮ۪ٹھ غلام۔ سر، سر، مےٚ حظ کَریومو تۄہہِ فون۔ سر۔ فون کوٚرمُت ژےٚ؟ مےٚ کَرے سر فون۔ مےٚ چھُنہٕ باسان یہِ پروٗف، یہِ چھُنہٕ مےٚ، ژےٚ ووٚنُتھ کۄلہٕ بٔٹھِس پٮ۪ٹھ، کَتہِ چھُ کۄلہٕ بوٚٹھ اَتہِ؟ سر، بہٕ حظ کھوٗژُس سر۔ مےٚ حظ کوٚرمو فون۔ اچھا، فون کوٚرُتھ ژےٚ؟ سر۔ تھاو سا اَسہِ لاش، لاش کَتَس چھِ قتل کَرُن؟ سر، مہربٲنی گۄڈٕ بچٲیتو۔ مےٚ بچٲیتو۔ وَلہٕ ٹٮ۪نشن چھُ کہِ وۄنۍ آے نا أسۍ۔ فون دِیِو أسۍ۔ سر، فون۔ اَسہِ چھِ پَے اَسہِ کیٛاہ گژھِ شک۔ اَسہِ دوٚپ ژٕے چھُکھ قٲتِل، کیٛازِ ژےٚ ووٚنُتھ ژےٚ دیُت اَسہِ دھوکہٕ۔ سر، پٔکِو مےٚ پَتہٕ پَتہٕ۔ کیٛازِ وٕنہِ چھَنہٕ اَسہِ پَے کہِ قٲتِل کَتَس چھُ اَسہِ۔ ژٕ پَکھ آرام سان، ژٕ کَر اَسہِ ترٛٮ۪ن مِنٹَن پٮ۪ٹھ اَٹیک، یِتھَے پٔکِو آرام سان، بیٚیہِ دِیِو مےٚ برٛونٛہہ برٛونٛہہ پَکُن۔ سر، یَپٲرۍ نیٖرِو۔ یَپٲرۍ چھِ حظ نیران؟ سر۔ ژٕ پَکھ آرام سان، کینٛہہ ٹٮ۪نشن چھُنہٕ کینٛہہ، أسۍ آے نا۔ آرام سان، سداو مہٕ کٔرِو کینٛہہ۔ ہو کیٛاہ چھِ لاش، لاش، یِہوٚے چھِ لاش۔ سر، وۄنۍ کیٛاہ سر؟ سایڈَس، سایڈَس، سایڈَس۔ کَرُن ژٕ یہِ کنٹرول۔ سنبھالو سا یہِ۔ ہے، کر سا ژھۄپ، یورٕ ہسا بۄن یہِ، بۄن یہِ۔ صاف کر حظ۔ یہِ کَرُن سا کنٹرول ہے۔ قٲتِل ہسا بوزِ، ٹانٛگ کَر۔ لاش کَرٕنۍ۔ وَل سا ژٕ، وَل سا ژٕ، یہِ گژھِ پانَے کنٹرول، وَل، یہِ چھُ گژھان۔ آرام سان، آرام سان۔ قٲتِل ہیٚکہِ وٕنکیٚنَس تہِ ییٚتہِ ٲسِتھ۔ کیٛازِ تَتھ منٛز یِم چھا ترٛےٚ ٲسمٕتۍ دَپان۔ آرام سان حظ۔ وۄتھ تھوٚد۔ وۄتھ ما مٲرِتھ صاحب، اگر بیٚیہِ صاحب چھِ بُلاوان۔ جلدی پَہَن۔ وۄتھ تھوٚد، وۄتھ تھوٚد، وۄتھ ما۔ آرام سان پٔکِو، آرام سان، آرام سان، آرام سان۔ ژٕ ما کھوژ، سر، ژٕ ما کھوژ کینٛہہ۔ ٹٮ۪نشن چھُنہٕ۔ سر خۄدایا، مےٚ چھُ باسان، یہِ گٔے گٲٹھا ہیوٗ۔ یہِ چھُ آواز یِوان۔ تَوَے باسان، ژےٚ چھُ تَوَے۔ یہِ لَگہِ نہٕ قٲتِل۔ یورٕ قٲتِل صاحب چھُ پانَے۔ یِہوٚے چھا؟ سر، یِہوٚے چھُ میون نفر یِم زٕ۔ اَتھ ما سا لاگ، اَتھ ما سا لاگ۔ اوس أمِس فوٹو۔ سر۔ ختم۔ سر، أسۍ حظ ٲسۍ اکھ أکِس چھوٚٹ گژھٲنی زانٛہہ۔ سر، ژٕ کر ژھۄپ۔ ژھۄپ، ژھۄپ کر، ژھۄپ کر۔ تُل سا ژٕ جلدی فوٹو یِمن، فوٹوگراف کر۔ فوٹو حظ تُل یِمن۔ مۄکلو سا فوٹو۔ مۄکلو حظ۔ وَل سا سایڈَس، فِنگر پرنٹ لٲگۍ زِ یِمن کینٛہہ۔ وۄتھ سا تھوٚد، کینٛہہ چھُنہٕ پَرواے، وۄتھ سا تھوٚد۔ بوز سا یوکُن، کر گۄڈٕنٮ۪تھ ژھۄپ، کر گۄڈٕنٮ۪تھ رِلیکٕس پَنُن پان۔ کر سا۔ بوز، قٲتِل سُنٛد غرض کیٛاہ چھُ؟ تُہۍ چھِو نا ترٛےٚ ٲسمٕتۍ؟ سر۔ سُہ آسہِ ضروٗری ژےٚ پیٖچھَس۔ سر۔ سُہ آسی ژےٚ فالو کران۔ مےٚ باسان ژٕ بیٚہہ یِمنٕے نِش۔ کیٛاہ؟ أسۍ بیٚہمو ییٚتہِ بہٕ کُنہِ اَنجان جایہِ۔ ییٖتِس کالَس سُہ یی، کٔرِو تُہۍ بیٚیہِ اَٹیک، أسۍ بیٚہمو تَتھ زایہِ۔ ٹٮ۪نشن نہٕ۔ سر۔ بیٚیہِ ژھۄپہٕ کر، ژےٚ گژھِ نہٕ باسُن کہِ پَے چھِ وۄنۍ، بیٚہہ ژھۄپہٕ کٔرِتھ۔ سر، ہُتہِ پٮ۪ٹھ حظ ژوٚلُس بہٕ یِمَن۔ ہُتہِ پٮ۪ٹھ حظ۔ سر۔ سُہ جاے ہاو مےٚ گۄڈٕنٮ۪تھ، سُہ جاے یَتھ کَتٮ۪ن مورُکھ۔ یِم چھِ آسان أکسٕے جایہِ کٔرمٕتۍ قتل۔ سر۔ اَکھ سیکنڈ، پَتھ روز۔ پَتھ، سر، پَتھ روز۔ بوز حظ۔ أسۍ حظ ٲسۍ زٕ نفر۔ أکۍ سُنٛد نفر فوٹو، نایف چھُ پَتھر، نایف چھُ پَتھر۔ اَکھ مِنٹ حظ، سر۔ اَتھ لٲگۍزِس نہٕ کینٛہہ۔ سر، میٛٲنۍ کَتھ بوٗزِو گۄڈٕ۔ ہۄتھ فون آمُت لاینہٕ اَتھ۔ سر، میٛٲنۍ کَتھ بوٗزِو گۄڈٕ۔ أسۍ حظ ٲسۍ زٕ نفر۔ أسۍ حظ، أکۍ سٕنٛز لاش یَتَتھ۔ وۄنۍ حظ گٔے اَسہِ کٲم، اَسہِ دوٚپ أسۍ تُلون یہِ لاش تھوٚد۔ أسۍ حظ بیٚہے ییٚمہِ جایہِ تھَکَس۔ أسۍ حظ بیٚہے تھکَس پٮ۪ٹھٕے حظ گوٚو نفر پٲدٕ۔ اَکھ مِنَٹ، اَکھ مِنَٹ، کٔرِو رِلیکٕس۔ ژٕ وَن مےٚ، ژےٚ ما وُچھُتھ نفر بٕتھِ؟ نہ سر۔ نفر تھوڑا تھوڑا بہت حظ، تھوڑا۔ پَلو کِتھ ٲسۍ لگٲیِتھ، پَلو؟ سر، یہِ نہ حظ وُچھ نہٕ مےٚ پَلو کِہیٖنۍ، البتہ سُہ حظ اوس یہِ ویشی آیہِ۔ سر، بہٕ حظ ژوٚلُس تٔمِس اَتھٕ منٛز سر، تِکیٛازِ چھُ خوٗن یَپٲرۍ لٲرِتھ۔ یَتھ تُل فوٹو۔ سر، یہِ کیٛاہ چھُ فراک تہِ تٔمۍ سُنٛد، یہِ کیٛاہ اَتھ مہ لاگ، اَتھ مہ لاگ۔ تیٚلہِ وَنہٕ ہا بہٕ اوٚتامَتھ پنٛنِسٕے نفرَس اَتھ لاگ، اوس نہٕ اَتھ لاگنُے۔ یہِ چھُ خطرناک نفر اوسمُت، کُس نہٕ سونٛچ سمجھ کے اٹیک کیا۔ سر، خوٗن حظ، سر۔ اور مہ گژھ۔ سر، بہٕ حظ بچاوُس مسا مسا، مہربٲنی کٔرِتھ مےٚ دیٖتو اِنصاف أمِس یار سُنٛد۔ ژٕ کر ویٹ 2 مِنَٹ۔ بہٕ اوسُس اَنان ژٕ یہِ شرٛاکھ یوٗرۍ۔ فِنگر پرٛنٛٹ گژھِ نہٕ اَتھ لَگٕنۍ کینٛہہ۔ جلدی۔ آ، ژٕ کر ژھۄپہٕ، ژٕ کیٛازِ چھُکھ وَدان؟ اَدٕ۔ کیٛاہ حظ کَرو سر؟ لَچھ تھاووکھ أسۍ أتی۔ اَمہِ موٗجوٗب قٲتلَس چھُ پَے یِم ٲسۍ ترٛےٚ نفر۔ ییٚمِس چھُ دِوان پَتہٕ، پَتہٕ چھُ تیٚلہِ سُہ۔ سر۔ سُہ چھُ پَتہٕ چھُ دِوان أمِس۔ تَس آسہِ پَے، یہِ یی بیٚیہِ یور۔ ژٕ کر أمِس پٮ۪ٹھ اَٹیک۔ وۄنۍ تھاوو أسۍ لاش أتی۔ لاش تھاوو أتی، یہِ أمِس کیٛاہ حظ کَرو؟ ژٕ روزَکھ یِمَن أتی، ٹھیٖک چھا؟ ژٕ روز لاشَن دۄن أتی۔ گٲنٛٹَس، 2 گٲنٛٹَن۔ ییٖتِس کالَس اَتَس یی۔ ییٖتِس کالَس أسۍ بیٚہمو أنٛدۍ پٔکی آسو ژےٚ، ٹٮ۪نشَن نہٕ۔ سر۔ کیٛاہ؟ ٹھیٖک حظ چھُ۔ ٹٮ۪نشَن روٚستُے بِہِو۔ نیر بیٚہہ ژٕ اَتہِ، أسۍ وٕچھو پانَے۔ وۄنۍ ترٛاو ژٕ اَسہِ سانٮ۪ن شانَن پٮ۪ٹھ بار، وۄنۍ گوٚو نہٕ ژےٚ۔ سر، ٹھیٖک حظ چھُ۔ آ، نیر، نیر بیٚہہ ژٕ لاشَن نِش، نیر۔ سر، سر، مگر تُہۍ چھِو حظ وعدٕ کران رٔٹِو یہِ قٲتِل؟ کوٗشِش کرو، کوٗشِش کرو۔ کوٗشِش کرو، یہِ خۄدا أسۍ آسہِ یَژھُن، قٲتِل لَگہِ پانَے، ٹٮ۪نشَن نہٕ۔ بیٚیہِ ییٚتہِ چھِ ژٕ پَتھر۔ ٹھیٖک سر۔ آرام سان۔ ژےٚ گژھکھ نہٕ باسُن، تَس گژھِ نہٕ باسُن کِہیٖنۍ۔ مان ژٕ، أمِس چھِ CID سۭتۍ۔ آ، بیٚہہ ژٕ ییٚتَس پَتھر۔ سنبھال ژٕ پوٗشِتھ۔ مگر روٗزِ کیٛاہ؟ الرٹ۔ آ، الرٹ روٗزِ، ہُشار روٗزِ۔ ژٕ بیٚہہ ہُتھ طرفَس سایڈ، بہٕ بیٚہمہٕ یَتھ طرفَس سایڈ۔ ٹھیٖک۔ قٲتِل ییٚلہِ یی، سُہ یی ییٚمہِ سایڈٕ، کیٛازِ گَنٮ۪ر چھِ ییٚمے سایڈٕ۔ ٹھیٖک حظ۔ نیر پنٛنہِ جایہِ۔ بَڑٕ ہٮ۪س سان، ییٚلہِ بہٕ ہاوَے، تِتھے نیرِ ژٕ۔ میانہِ مایا، میانہِ دوستا۔ اے، بہٕ چھُس تاوَن سُنٛد، بہٕ کیٛاہ کَرٕ چانہِ وَرٲے نہ روزٕ نہٕ بہٕ یَتھ دُنیاہَس پٮ۪ٹھ زِندٕ۔ وٕنکیٚنَس رَٹَن بہٕ ژٕ۔ وٕنکیٚنَس گژھٕ نہٕ بہٕ فیل گژھُن کینٛہہ۔ واریاہ ناانصٲفی کٔرٕو تۄہہِ مےٚ سۭتۍ۔ خوٗن چھُ پھاٹومُت أمۍ۔ یہِ چھُ نفر، نفر کیٛاہ چھُ أمۍ۔ اہن حظ۔ یہِ ترٛاوُن پرٛایمری ہاسپِٹل چھُنہ حظ؟ ٹھیٖک چھُ سر۔ یہِ سوزُن توٗرۍ، ییٖتِس کالَس وٕچھِ مےٚ بیٚیہِ۔ اوکے، اوکے سر۔ ژَلہِ نہٕ دوٗر کِہیٖنۍ۔ کِہیٖنۍ، وَل ژٕ۔ سر، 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 پرٛایمری ہاسپِٹل گژھ أمِس سۭتۍ جلدی جلدی، ژےٚ چھُے واریاہ خوٗن آمُت، نیر جلدی۔ گوٚو کوٚت یہِ قٲتِل، ہا؟ گژھِ تہِ کوٚت، ٹٮ۪نشن چھُنہٕ کِہیٖنۍ، رَٹون أسۍ جلدی۔ یہِ تہِ نہٕ آو نہٕ کِہیٖنۍ۔ او جلدی یہِ مےٚ یہِ راے، ژٕ بیوٗٹھ توٗرۍ، پیٚٹھٕ۔ نہ، سر، پَکھ حظ، قٲتِل کوٚت حظ گوٚو؟ سُہ کوٗتاہ چھُ ییٖتِس کالَس ووتمُت؟ ژٕ پَکھ جلدی، ژٕ پَکھ جلدی۔ پَکھ، پَکھ حظ۔ قۄربٲنی نیرِو حظ، تۄہہِ آسِوٕ پٔژھۍ حظ۔ اَکھ مۄکلے، اَکھ پرٛابلِم مۄکلے۔ لاش یِم آسان لایِکہٕ، تِم سوز مےٚ۔ وَلہٕ، ژٕ پَکھ وٕچھ۔ وٕچھ، اَکٕے کٲم، سُہ چھُ قٲتِل رَٹُن، تَتھ ژَٹو أسۍ زنٛگ۔ سُہ حظ رَٹُن۔ او، مےٚ تہِ چھےٚ تھوڑا سا پَتہٕ۔ کٕمَن ویپن چھُ؟ شوٗٹ کر حظ ییٚمہِ ساتہٕ اَصٕل موقعہٕ وٕنکیٚس۔ پَگاہ شوٗٹ چھُنہٕ کَرُن۔ یہِ چھُ اَسہِ زِندَے ضوٚرَتھ۔ ٹھیٖک حظ چھُ۔ وَل پَکھ ژٕ جلدی۔ وَل۔ آرام سان حظ، یَپٲرۍ حظ گَنٮ۪ر۔ اچھا، یہِ آرام سان حظ کر۔ ژٕ نظر۔ یِتھ پٲٹھۍ ما لوٚگ یہِ سیزنگ ییٚلہِ نہٕ گیو کھۄتہٕ بہٕ چھُس أمِس وٕچھ کران۔ برابر حظ۔ أمِس لایے بہٕ گٮ۪و، أمِس ہاوٕ بہٕ۔ سر، سُہ حظ پھٕٹرووُس یہِ أمِس زنٛگ۔ یہِ پھٕٹرووُس زنٛگ أمِس۔ وَل، فِٹنٮ۪س، فِٹنٮ۪س۔ Hands up, hands up. وۄتھ تھوٚد، وۄتھ۔ تھوٚد۔ گژھ کھڑا۔ کر أمِس تَلاشی جلدی۔ أمِس وٕچھ سامان آسہِ۔ ژھٕن سا یہِ کٔڑِتھ، یہِ کیٛاہ چھُ؟ سر، کِہیٖنۍ نہ چھُنہٕ، سر۔ اکھ مِنٹ حظ۔ ترٛاو، ترٛاو یَپٲرۍ۔ نہ چھُنہٕ کِہیٖنۍ۔ کَتھ اوس ژےٚ کوٚرمُت؟ کَتھ اوس ژےٚ کوٚرمُت؟ جِناب، کَتھ اوس ژےٚ کوٚرمُت؟ کَتھ اوس ژےٚ کوٚرمُت؟ مےٚ حظ گٔے معٲفی، سر۔ مےٚ حظ گٔے غلطی۔ یہِ کیٛاہ، مان، یہِ کیٛاہ لٲجمٕژ ژےٚ؟ یہِ کیٛاہ غلطی، غلطی؟ سر۔ لوٚت کر، یہِ چھَنہٕ ژوٗر ووٗر کینٛہہ، ژےٚ چھِ مٲرمٕتۍ زٕ نفر، ژےٚ چھے پَے، ژےٚ چھِ زٕ عیال ژھٕنمٕتۍ تباہ مےٚ حظ چھُنہٕ یَڈٕے یِوان وۄنۍ۔ ترٛیٚیِم حظ بچا، مسا، مسا۔ وۄنۍ حظ مارنو بہٕ یہِ ترٛیٚیِم تہِ۔ آ، دٔلیٖل کیٛاہ چھِ؟ کیٛازِ؟ یہِ حظ چھِ بٔڑ، یہِ چھِ زیٖٹھ دٔلیٖل۔ نہ، قتل کیٛازِ کوٚرُتھ ژےٚ؟ زٕ قتل چھِ ژےٚ کٔرمٕتۍ، ژےٚ چھے پانَس پَے؟ سر، لو اوس مےٚ چلان۔ لو اوس چلان، ژےٚ پَے ژٕ کٕمَن برٛونٛہہ کَنہِ بوز حظ کَتھ سر، یِم ٲسی مےٚ ترٛےٚ یِوان منٛزٕ، مےٚ ہیوٚک نہٕ برداش کٔرِتھ سُہ کِہیٖنۍ، وۄنۍ مارنَے بہٕ بیٛاکھ تہِ۔ اچھا، لَوَس پٮ۪ٹھ پٲیِتھ ژٕ زٕ نفر، بہٕ اوسُس مےٚ حظ گٔے غلطی۔ مےٚ حظ آو نہٕ بوزنَے مےٚ کیٛاہ کوٚر۔ ہے، پَکناوُن سا، ہے، یہِ چھُ وَنان مےٚ گٔے غلطی، تَمیُک مطلب کیٛاہ؟ صُبحَس کَرِ، آز کوٚر أمۍ، صُبحَس کَرِ باقٕے تہِ کَرَن یی۔ پَکناوُن سا أمِس لَتہٕ مۄٹھ تٔتی کَرُن، أمِس چھُ عمر قید سزا کَرُن، دفعہ کَرُن ییٚتہِ۔ آ، مےٚ حظ گٔے معٲفی سر۔ نہ، یہِ چھُ ژوٗر۔ مےٚ حظ گٔے معٲفی۔ یہِ گوٚو تٔتی، یہِ گوٚو تٔتی، یہِ گوٚو تٔتی کورٹَس منٛز۔ نیر دفعہ۔ یِن سا، ہے، کَرُن سا دفعہ، یہِ تھٲیزیو تٔتی۔ أمِس چھِ یہِ نال یِن أمِس لاگنہٕ۔ کیٛاہ چھُ گوٚمُت أزکٮ۪ن یِمَن نوجوانَن، ہا؟ یہِ گوٚو لَوَس پٮ۪ٹھ حال۔ نہ کوٗر آسہِ أمۍ سٕنٛز، نہ آسہِ یِہٕنٛز۔ ہنٛگہٕ منٛگَس منٛز مٲرۍ أمۍ دۄن گَرَن، ژھُنُن تاونہ۔ یہِ چھَنہٕ کَتھا، یِم کیٛاہ کَرَن اَتھ برٛونٛہہ کُن، برٛونٛہہ کُن یِم سٲنۍ نوجوان؟ وَلہٕ أمِس لاگناوو تٔتی نال، ہو تٔتی۔ پَکو، پَکناو أمِس، لاگنٲیِس نال تٔتی، پَکھ بہٕ تہِ واتہٕ تیٖتِس کالَس۔ مسا، مسا لوٚگ، مےٚ ٲس نہٕ راے لَگہِ اَسہِ۔ وَلہٕ وۄنۍ گژھو بہٕ اوٗرۍ۔